دوٚیِم آو فرماونہٕ، دوٚپُن، تاجدارن فرمو مٲلِس ماجہِ کُن وُچھُن چھے عبادت۔ کٔمِس کُن؟ اَز چھنہٕ بچس مٲلِس نِش بیہنس، اَز چھنہٕ بچس ماجہِ نِش بیہنس۔ ہتا تاجدارا چھُے فرماوان، یِمن کُن وُچھنُے یوت چھے عبادت۔ ییٚلہِ ژٕ وۄنۍ أمِس ماجہِ بستر تراوکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ أمِس کھۄر چھلکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ بوسہٕ کرکھ یِمن پاین، موج دپی، گوٚبرو خٲرٕے چھا؟ اَز کیٛازِ چھُکھ نۄمن میانٮ۪ن کھۄرن مۄنہِ کران؟ موجی، تاجدارن چھُ فرمومُت، الجنۃ تحت اقدام الامہات۔ موجی، چانٮ۪ن پاین تل کنۍ چھُ جنت۔ بہٕ چھُس جنتس بوسہٕ کران، میٲنۍ موجی۔ یہِ موج رٔٹۍ ژےٚ نالہٕ مَتہِ، دٔزِس موجی، فلٲنی دۄہ چھُمے روب کوٚرمُت، ژےٚ ما چھُے تَمہِ سۭتۍ دِلس پٮ۪ٹھ ووتمُت اثر؟ مےٚ دیٖزِ تتھ معٲفی، مےٚ کٔرۍزِ درگُزر۔ نالہٕ مَتہِ رٔٹۍ زٮ۪ن یہِ پنٕنۍ موج، ڈٮ۪کس کٔرۍزٮ۪س بوس۔ أمِس مٲلِس چھُے چشمو اوش وسان۔ مےٚ دوٚپ، بابا، ژٕ کیٛازِ ودان؟ دوٚپُن، اَز گٔے 10 ؤری اولادس مےٚ سۭتۍ کلام کرنسٕے۔ اَز گٔے 4 ؤری اولادس مےٚ کُن وُچھنسٕے۔ ہاں میانہِ جوانہٕ، تاجدارن فرمو، دوٚپنَے، مٲلِس ماجہِ کُن وُچھنُے یوت چھےٚ عبادت۔ خدمتٕچ چھنہٕ کتھٕے۔ اَسہِ چھِ موج تہِ ناراض تہٕ مول تہِ ناراض۔